نماز۔ بہٕ کرٕ بیٚیہِ اشارت، ژٕ چھُکھ تتھ جگہس، آبٕے چھُنہٕ میسر، ییٚمیُک ژٕ پٲکی کرِہکھ حٲصِل۔ کیازِ نمازِ ہُنٛد شروٗطو اندرٕ چھُ اکھ شرط پاک آسُن۔ وضو کرہکھ، ژےٚ چھُے نہٕ آب اویلیبل، ما چھُے۔ اسلامن کیٛاہ چھُ ووٚنمُت؟ پاکیزٕ نیت حٲصِل کٔرِتھ کیٛاہ کرکھ؟ تیمم، مگر نماز نہٕ معاف، نماز نہٕ معاف۔ بلکہ محمد رسول اللہ صلی اللہ علیہ وسلم، بانگ پرہا بانگ، مؤذن دی ہا اذان، پننہِ جایہِ کھارناو صحابیس دِما حکم نمازِ امامتٕچ۔ ییٚلہِ یِم نمازِ منٛز روزن مشغول، پانہٕ نِمہا جہنم کیٛاہ، نار نِمہا، پتہٕ زالہکھ تِہنٛدۍ گرٕ، یِم کمہِ نِش آسن پتھ روٗدمٕتۍ۔ اگرچہ یِہوٚے وعید چھُ جمعہس متعلق تہِ آمُت، مگر فرض نمازن متعلق تہِ چھُ یہِ وعید، فرض نمازن تہِ وعید۔ نماز چھِنہٕ معاف، بلکہ چھُ مےٚ پوٚرمُت، سۄ خاتوٗن آیہِ، بہٕ حظ چھَس لاگان نماز پرٕنۍ، میون بچہٕ حظ چھُ ودُن ہٮ۪وان، مےٚ حظ چھُ بچہٕ سٕنٛدِس ودنس پٮ۪ٹھ آرٕ یِوان، برداشت چھُم نہٕ بچہٕ سُنٛد ودُن گژھان، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲے، پھیٚکٮ۪ن کُن تھاوُن بچہٕ۔ دوٚپُن، پھیٚکٮ۪ن کُن تھاوُن، بیٚیہِ چھُ ودان، بیٚیہِ چھُ أمِس کھۄنہِ منٛز رٹُن، بیٚیہِ حظ چھُ ودان۔ تیٚلہِ کر سُہ، یہِ ہسا یہِ صورت اختیار، بچہٕ آسہِ دۄد چٮ۪وان اشارن منٛز، مگر نماز چھے نہٕ معاف، نماز چھے نہٕ معاف۔ ییٚلہِ اہلِ بیتن ہُنٛد تذکر تُہۍ پران چھِو، آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ اکھ مشعل بردار مومن تہٕ مہربان غٲب گوٚو۔ اکھ مشعل بردار مومن تہٕ مہربان غٲب گوٚو۔ مسجدن کِس زیب و زینت رنگ برنگ ممبر ژۄپٲرۍ۔ مسجدن کِس زیب و زینت رنگ برنگ ممبر ژۄپٲرۍ۔ پوٚز جبینو پٮ۪ٹھ نمازین ہُنٛد سُہ نشان غٲب گوٚو۔ پوٚز جبینو پٮ۪ٹھ نمازین ہُنٛد سُہ نشان غٲب گوٚو۔ آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ سانہِ باپتھ شیخ بٲری کٔر رسول رحمتن۔ سانہِ باپتھ شیخ بٲری کٔر رسول رحمتن۔ از رسول رحمتس کیُتھ پیر و جوان غٲب گوٚو۔ اکھ مشعل بردار مومن تہٕ مہربان غٲب گوٚو۔ کیُتھ ملُل دستور دیُتمُت مولہن قرآن پاک۔ کیُتھ ملُل دستور دیُتمُت مولہن قرآن پاک۔ دنیاہس اندر قرآن، عامل قرآن غٲب گوٚو۔ آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ قبر محشر جنت و جہنم تصور آخرت، یِم چھِ از افسان باسان، یِہُنٛد ایمان غٲب گوٚو۔ آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ از چھِ ترجیحات بدلیمٕتۍ، بدلیومُت مزاج۔ گاٹہٕ جارُک ژونٛگ ژھٮ۪تھ گوٚو، علم و عرفان غٲب گوٚو۔ اکھ مشعل بردار مومن تہٕ مہربان غٲب گوٚو۔ خالدہ کینژن دۄہن روٗزِتھ چھِ نیرُن تور کُن۔ یور کُن گژھنُک لُکن ایمان و ایقان غٲب گوٚو۔ اکھ مشعل بردار مومن تہٕ مہربان غٲب گوٚو۔ آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ گرامی القدر واجب الاحترام ناظم تبلیغ جمعیت اہل حدیث تحصیل کوکرناگ محترم مکرم فاروق احمد اہنگر صاحب السلفی حفظہ اللہ، انتظامیہ مسجد، ذمہ داران یونٹ ہذا، سامعین مکرم، تمام قسمٕکۍ تعریف توصیف اللہ تبارک و تعالیٰ ہس کُن، یُس سون رب، یُس سون خالق تہٕ مالک چھُ، سُے چھُ سون رزق رسان۔ تٔسۍ برونٛہہ کنہِ چھُ سارنٕے نٮ۪مُن، اور یِم تہِ آے دُنیاہس اندر، تِمن سٲری ٲسۍ کلہٕ لیمراوان، جُکان تسٕنٛدسٕے دربارس اندر۔ کیازِ سُے چھُ خالق، سُے چھُ مالک۔ تہٕ درود و سلام ٲسِن کائنات کِس رہبر اعظم، امام الانبیاء محمد رسول اللہ صلی اللہ علیہ وسلم، یِم زن اللہ تعالیٰ ہن ٲخری رسول بنٲیِتھ مبعوث کٔرۍ رویہِ زمینس۔ اور سۄے دعوت کٔرٕکھ پیش، یۄس دعوت امہِ برونٛہہ باقی انبیاء کرام ٲسۍ لوٗکن بوزناوان۔ سۄ دعوت ٲس، مٲنِہوٗن پنُن پالن ہار، پنُن رزق رسان، پنُن مالک حقیقی، پنُن دستگیر، پنُن فریاد بوزن وول، داد رسی کرن وول، انسان سٕنٛدٮ۪ن عٲبن پردٕ تراون وول، سُے چھُ گنج بخش، سُے چھُ دستگیر۔ یِہوٚے دعوت دِژ ساروی پیغمبر عظامو۔ اور یِہوٚے دعوت کٔر سرفہرست پیش، ییٚلہِ کائناتس مبعوث گٔے، ییٚلہِ کائناتس نبوتُک تاج ییٚلہِ سرِ مبارکس پٮ۪ٹھ سجاونہٕ آو، محمد رسول اللہ صلی اللہ علیہ وسلم۔ انسان سٕنٛز زندگی چھِ توٚتام ہیچ۔ انسانس گژھِ پننہِ جایہِ یہِ، ییٚمہِ چیٖزُک احساس آسُن۔ اگر نہٕ مےٚ پہچان حٲصِل ٲس، معرفت حٲصِل ٲس تمہِ چیٖزٕچ، ییٚمہِ چیٖزُک مقصد چھُ میٲنِس خلقتس اندر، تخلیٖقس اندر، أمِس انسانس چھُ یی نہٕ وقار۔ أمۍ سُنٛد رُت زین آسُن، اتھ چھُنہٕ کٕہٕنۍ مۄل، اتھ چھُنہٕ کٕہٕنۍ تہِ وقت در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ گۄڈٕنیُک چیٖز یُس أکِس اِنسانَس ادراک ییٚمہِ چیٖزُک حٲصِل چھُس کرُن، یِمن نعمژن ہُنٛد شُکر گُزار بٔنِتھ، اور شُکر کرنُک چھُ اصل طریٖقہٕ یِہوٚے، یہِ گوٚژھ یِمو چیٖزو سۭتۍ پہچانُن پنُن پالن ہار، پنُن پرورش کرن وول، پنُن رزاق حضرت اللہ جل جلالہ و جل شانہ۔ اور یِہوٚے چھِ سۄ دعوت یۄس گۄڈٕ پیش کٔر اُمتس، انسانیتس برونٛہہ کنہِ سید الاولین و آخرین پیغمبر، مخبر صادق، صادق المصدوق محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ چیٖزس کیٛاہ چھِ ونان أسۍ؟ یُس چیٖز یتھ دورس اندر انسانیتس بعضن چھُ کھٹکان اور سۄ ڈِزیٖز بنیمٕژ، ییٚمہِ ڈِزیٖز سۭتۍ رویہِ زٔمیٖن چپہٕ چپہٕ چھُ بٔرِتھ۔ اور یہِ چھُ سُہ چیٖز تہٕ سۄ ڈِزیٖز تہٕ سۄ بٮ۪مٲرۍ انسانیت یِمن مشکلاتن اندر گِرِتھ، انسانیت یِمن پریشٲنین ہُنٛد نال ووٚلمُت، انسانیت یِمن مصیبتن ہٕنٛز شکار۔ امیُک اکھ وجہ چھُ یِہوٚے، اسہِ چھُنہٕ پہچونمُت وُنہِ پنُن پالن ہار، سُہ گوٚو حضرت اللہ جل جلالہ و جل شانہ۔ اور رب العالمینس ییٚلہِ سوال کرنہٕ یی قرآنِ مجیدس کہ رب العالمینس انسانیتُک خلقت کرنس اندر، تخلیق کرنس اندر کُس چیٖز تہٕ کُس مقصد چھُ کار فرما؟ قرآن چھُ دِوان واضح دلیل، وما خلقت الجن والانس الا لیعبدون۔ جن و انس کہِ تخلیقس اندر چھُ گۄڈٕنیُک چیٖز، سُہ چیٖز کیٛاہ چھُ مقصد؟ لیعبدون، پننہِ عبادت خٲطرٕ۔ مگر ییٚلہِ أسۍ وٕچھو عبادتو اندر کۄس چھِ ساروی کھۄتہٕ اعظم عبادت، سُہ چھُ التوحید۔ سُہ چھُ توحید۔ اعظم العبادت چھُ توحید۔ اور توحیدٕے چھُ بُنیٲدی دیٖن۔ اسلام کٮ۪ن ارکانن اندر گۄڈٕنیُک نمبر یُس چھُ، سُہ چھُ توحید۔ اور یِہوٚے توحید چھُ سُہ، ییٚمہِ خٲطرٕ مکہ پٮ۪ٹھ مدینۃ المنورہ ہجرت پیٚیہِ کرٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِہوٚے توحیدٕے چھُ سُہ، ییٚمہِ سۭتۍ ہجرتُک باب گوٚو قلم بند۔ یِہوٚے توحیدٕے چھُ سُہ، یتھ متعلق سٮ۪ٹھاہ زیادٕ مصیبت، پریشٲنی، ظلم و جور، سٮ۪ٹھاہ زیادٕ مصائب و آلام کٔرۍ برداشت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِہوٚے توحید چھُ سُہ، یتھ متعلق واریاہ زیادٕ تِم چیٖز آیے اپناونٕچ تاکہ یہِ دعوت گٔژھ نہٕ برونٛٹھ پکٕنۍ۔ مگر اسلام کی فطرت میں قدرت نے لچک دی ہے، جتنا یہ دباؤ گے اتنا ہی یہ ابھرے گا۔ یہِ پٔچ یہِ دعوت برونٛہہ، یہِ پٔچ یہِ دعوت برونٛہہ۔ ییٚلہِ طارق بن عبداللہس چھُ پرٛژھان، ییٚلہِ سُہ پن تمہِ بازرُک واقعہ چھُ کران بیان، اکھ واقعہ چھُ کہ ابو جہل اوس گرد لایان، میٚژ لایان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ واقعہ چھُ اَمی بازرُک کہِ برٛونٛہہ ٲسۍ پکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ لوٗکن ٲسۍ ونان، "قولوا لا الہ الا اللہ تفلحوا۔" پٔتۍ کِنۍ اوس بیٛاکھ صاحب ونان، "ہے لوٗکو، یہِ نا أمۍ سٕنٛز کتھ مٲنِو، یہِ چھُ مجنوٗن دیوانہٕ، نعوذ باللہ۔" دپان، بہٕ چھُس ونان دُکاندارس، یہِ برٛونٛہہ برٛونٛہہ صاحب کُس؟ یہِ حض چھُ یُس دپان، بہٕ چھُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہسا یُس أمِس پتہٕ پتہٕ چھُ، یہِ گوٚو أمِس پِتٕر۔ یعنی یِہوٚے توحیٖدٕے اوس، یتھ پٮ۪ٹھ پنٕنۍ تہِ گٔے ناراض، پنٕنۍ تہِ ٲسۍ نہٕ ساتھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ خطا کیٛاہ اوس؟ ییٚلہِ عقبہ بن ابی معیطن تِژھ حرکت کٔر، ییٚلہِ حطیٖمس اندر ٲسۍ نماز پران محمد رسول اللہ صلی اللہ علیہ وسلم، یُس ردائے مبارک دوشے مبارکن پٮ۪ٹھ اوس، نبی اکرم علیہ الصلوۃ والسلامن یِہوٚے ردائے مبارک ترٛووُکھ حلقہِ مبارکس اندر۔ محمد رسول اللہ صلی اللہ علیہ وسلم چِرٕے پہن چھِ گنڈ دِوان، ہچِر دیُتُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوٗتاہ زیادٕ ووت تکلیف، چشمانہِ مبارکن پھوٚٹ اوٚش محمد رسول اللہ صلی اللہ علیہ وسلم۔ نظر چھِ پٮ۪وان اسلام کِس گۄڈنِکِس تٔمِس صاحبس، ییٚمِس زن انبیاء علیہ الصلوۃ والسلام پتہٕ چھُ مقام ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ یِہوٚے چھُ دوران دوران یِوان، دوٗر کوٚرُن عقبہ بن ابی معیط اور امہِ پتہٕ ترٛووُن یہِ گنڈ یلہٕ، کرٛیکھ دِژنس، تُہۍ چھِوُن یہِ صاحب اوے مارُن یژھان، اتقتلون رجلا ان یقول ربی اللہ۔ تُہۍ چھِوُن اوے موٗجوٗب یژھان یہِ صاحب قتل کرُن، یُس ونان میون رب چھُ اللہ۔ یہِ میون رب اللہ وننس پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ ونن والٮ۪ن پیٚمٕتۍ تکالیف تہٕ مصیبت پیٚمٕتۍ برداشت کرٕنۍ، گرٕ پیٚمُت ترٛاوُن، اہل و عیال پیٚمُت ترٛاوُن، وطن پیٚمُت ترٛاوُن، ہجرت پیٚیہِ کرٕنۍ، مگر ڈٔٹِتھ روٗدۍ، ثابت قدم روٗدۍ۔ ہرگاہ اسہِ سۭتۍ کم تہِ معاملات کرنہٕ یِن، ہرگاہ اسہِ سۭتۍ کم تہِ ناروا سلوک کرنہٕ یِن، ہٹو نہٕ امہِ قولہٕ نِش، ہٹو نہٕ امہِ عقیدٕ نِش، یُس عقیدٕ کائناتس چھُ باوان محمد رسول اللہ۔ سُہ عقیدٕ چھُ کیٛاہ؟ سُہ عقیدٕ چھُ یِہوٚے عقیدٕ، یُس عقیدٕ جمعیت اہل حدیث جموں و کشمیر قریہ قریہ، گاؤں گاؤں پکناوان اور کرٛیکھ دِوان، سُے اوس تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہازو۔ سُے اوس تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہازو۔ سُے ہا سٲری اندیش کاسی، ہازو پایس پٮ۪تھو۔ یِہوٚے دعوت چھِ سۄ دعوت، یِہوٚے توحیٖد چھُ سۄ توحیٖد، یتھ پٮ۪ٹھ بعضے مسجد تہِ آیہِ الگ کرنہٕ۔ کیازِ؟ اتہِ ہسا چھُ عقیدس یِوان یورٕ اتھ برعکس کرنہٕ۔ یُس عقیدٕ آسُن گوٚژھ، ییٚمہِ ورٲے نہٕ شوٗبٕے، نہ عبادت قبوٗل، نہ دعا قبوٗل، نہ صدقہٕ قبوٗل، نہ انفاق قبوٗل، نہ کانٛہہ ذکر قبوٗل، یوٚتام نہٕ أکِس انسان سُنٛد عقیدٕ درست آسہِ۔ مگر اتھ عقیدس چھُ تیٚلہِ شوٗب، ییٚلہِ اتھ عقیدس یورٕ عمل آسہِ۔ سُہ عمل تہِ بٲوکھ۔ گۄڈٕنیُک نمبر توحیٖد۔ تو اسلامس اندر، اسلام کیو ارکانو اندر گۄڈٕنیُک رُکُن یُس، سُہ چھُ توحیٖد۔ یہِ چھُ پوٚز، امہِ ورٲے چھُنہٕ کُنی شوٗب۔ نہ حض، یہِ کٔرتن کوتاہ تہِ سفر طے، یہِ کٔرتن پننہِ مالہٕ اندرٕ کوتاہ تہِ مال خرٕچ، بہٕ حض کرٕ طواف کعبۃ اللہ، بہٕ حض کرٕ کعبُک طواف۔ ہرگاہ نہٕ عقیدہ توحیٖد اوسُس، یہِ توحیٖد چھُ سُہ واپس۔ اتھ توحیٖدس چھُس نہٕ تیٚلہِ کٕہٕنۍ مۄل، ییٚلہِ تام نہٕ أمِس یہِ چیٖز گۄڈٕ پانس نِش مستحکم آسہِ، یوٚتام نہٕ یہِ توحیٖد آسٮ۪س، یوٚتام نہٕ یہِ توحیٖد آسٮ۪س، یوٚتام نہٕ یہِ عقیٖدٕ درست آسٮ۪س، تیٚلہِ چھَس طوافس شوٗب، تیٚلہِ چھَس تلبیاتن شوٗب، تیٚلہِ چھَس منٛگنس شوٗب، تیٚلہِ چھَس تِمن قدم تُلنس تہِ شوٗب، تیٚلہِ چھُس تتھ سفرس تہِ شوٗب، تیٚلہِ أمۍ سٕنٛزِ سوارِ پٮ۪ٹھ سوار گژھنس تہِ شوٗب، تیٚلہِ أہنٛدِس چشمو اوٚش وسنس تہِ شوٗب۔ اگر ژھوٚرُے توحیٖدا۔ أتھۍ اسلام کِس ارکانو اندر چھُ دوٚیِم رُکُن، یتھ اسلامس اندر چھُ بُنیٲدی حیثیت حٲصِل، یتھ اسلامس اندر چھُ بُنیٲدی حیثیت حٲصِل۔ سُہ رُکُن کیٛاہ چھُ؟ یتھ زن عربیس اندر چھِ ونان الصلاة، سۄ گٔے نماز۔ سۄ گٔے نماز۔ توحیٖد پوٚز، مگر موحد ہیٚکہِ نہٕ بے نمٲز ٲسِتھ۔ موحد یُس آسہِ، سُہ ہیٚکہِ نہٕ ترکِ صلاة ٲسِتھ۔ نماز پرٕنۍ، اتھ صلات، اتھ نماز اسلامس اندر دوٚیِم حیثیت حٲصِل۔ توحیٖد پتہٕ یُس چیٖز چھُ بیٛاکھ آمُت، سُہ گوٚو الصلاة، سُہ گٔے نماز۔ بلکہِ چھُ مےٚ پوٚرمُت اکھ حدیث مبارک، مےٚ کٔرِن تصحیح، ییٚتٮ۪ن چھُ الحمدللہ علمی شخصیات۔ ترٛےٚ چیٖز چھِ یِم ترٛےٚ، اکھ گوٚو توحیٖد، بیٚیہِ گٔے نماز، بیٚیہِ گٔے روزٕ۔ یِمن چھِ بُنیٲدی حیثیت حٲصِل۔ امہِ پتہٕ روٗدۍ بیٚیہِ زٕ، کہ اسلام اَمِکۍ کٔژ ارکان چھِ؟ پانٛژھ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا عبده ورسوله وإقام الصلاة وإيتاء الزكاة والحج وصوم رمضان۔ پانٛژھ رُکُن چھِ، پانٛژھ پِلر چھِ، پانٛژھ بُنیاد چھِ۔ بہٕ سمجھاو بیٚیہِ اعتبار۔ أسۍ چھِ انجینئرس نِش گژھان، اَسہِ حظ چھُ بلڈنگ کرٕنۍ تعمیٖر۔ یہِ چھُ دِوان کہِ اتھ بلڈنگ حظ شوٗبن پانٛژھ یِم حظ یِم بُنیاد، پانٛژھ پِلر۔ اگرے یِمو پانٛژو اندرے ژورے ترٛاوو، گویا کہِ یہِ بلڈنگ ہیٚکہِ نہٕ پننِس اتھ قرارس روٗزِتھ کِہیٖنۍ۔ امیُک شیڈول چھُ، اتھ چھِ پانٛژھ ترٛاوٕنۍ، کیازِ یِم پانٛژھ ہیٚکن یوٗتاہ بار ژٲلِتھ، وزن ژٲلِتھ۔ یِتھے پٲٹھۍ اسلامس منٛز ساروی کھۄتہٕ زیادٕ سٹریس آمٕژ ترٛٮ۪ن دِنہٕ۔ اکھ گوٚو توحیٖد، یہِ چھُس گۄڈٕنیُک چیٖز۔ اگرے نماز پرن وول تہِ آسہِ، حج کرن وول تہِ آسہِ، زکوٰۃ دِنہٕ وول تہِ آسہِ، اور ماہ رمضان چہِ روزٕ تھاون وول تہِ آسہِ، توحیٖد اوسُس، ہُمن ژورن چھُس نہٕ کٕہٕنۍ مۄل، ہُمن ژورن چھُس نہٕ کٕہٕنۍ وقار، ہُمن ژورن چھُس نہٕ کٕہٕنۍ تہِ قیٖمت در دربارِ حضرت اللہ۔ اگرے توحیٖد اوسُس مکمل، اگرے عقیدہ توحیٖد اوسُس، مگر یہِ عقیدہ توحیٖد پتہٕ چھُس تقاضہٕ امہِ چیٖزُک کران، ژٕ گژھکھ نماز پرن وول تہِ آسُن، ژےٚ گژھی یہِ پِلر تہِ کمپلیٖٹ آسُن، ژےٚ گژھی ماہ رمضان چہِ روزٕ تہِ آسہِ۔ ہُم زٕ چھِ طاقتس پٮ۪ٹھ مبنی۔ ہرگاہ ربن اوسُکھ آسوٗدٕ حال بنوومُت، ہرگاہ ژٕ سفر خرچہٕ یہِ اوسُے برداشت کرنُک، امہِ اعتبار اوسُکھ ژٕ کیپیبل، تیٚلہِ بٔنۍ زِ حج کرن وول، تیٚلہِ بٔنۍ زِ زکوٰۃ ادا کرن وول۔ ییٚلہِ تاریخ چھِ پران، ییٚلہِ سیرت صحابہ چھِ مطالعہ کران، کانٛہہ صحابی وٕچھُن یِم زن ترکِ صلاة آسہِ، کانٛہہ صحابی وٕچھُن یُس زن ترکِ روزٕ کرن وول آسہِ، کانٛہہ صحابی وٕچھُن کہِ سُہ کٔمۍ سُنٛد مال کیٛاہ آسہِ نصابس ووتمُت، تٔمۍ کیٛاہ آسہِ نہٕ زکوٰۃ دیُتمُت، تٔمۍ کیٛاہ آسہِ نہٕ زکوٰۃ دیُتمُت۔ ییٚلہِ أسۍ سیرت صحابہ چھِ پران، پوٚز ووٚن میٲنۍ محترمن تن، سیرت صحابہ پرنہٕ سۭتۍ، پرناونہٕ سۭتۍ، بوزنہٕ سۭتۍ، بوزناونہٕ سۭتۍ پزی ایمانس اضافہٕ کرن عطا، ایمانس ہُرٮ۪ر کرن عطا ذات ذوالجلال حضرت اللہ۔ ایمانس جلہ میلن، ایمانس مٹھاس میلن، ایمانس چاشنی میلن۔ سیرت صحابہ ییٚلہِ پرن، بہٕ اوسُس عرض کران، توحید پتہٕ یُس دوٚیِم رکنیت حٲصِل، سُہ گٔے صلاح، سۄ گٔے نماز۔ رۄب کرن بیان، اتل ما اوحی الیک من الکتاب۔ اتل، تلاوت کٔرِو حض یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ فعل امر، حکم کرن رۄب۔ کس حض؟ نبی اکرم علیہ الصلوۃ والسلام۔ یہِ گژھِ ہیٚچھُن۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلمس حکم آسہِ، سُہ سٲرسٕے اُمتس۔ اتل ما اوحی، کٔرِو حض تمِچ تلاوت، یہِ تۄہہِ کُن وحی یِوان کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ اتل ما اوحی الیک من الکتاب واقم الصلاۃ۔ کٔرِو تمہِ کتابہِ ہٕنٛز تلاوت، یۄس تۄہہِ کُن وحی آیہِ کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ واقم الصلاۃ، بیٚیہِ پٔرِو نماز، بیٚیہِ تھٲیِو قٲیِم نماز، بیٚیہِ روٗزِو اتھ عملہِ پٮ۪ٹھ کنٹِنیوٹی سان، ہمیشگی سان روٗزِو اتھ عملہِ پٮ۪ٹھ کاربند یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کُس عمل چھُ مسلمانو؟ مسجد منٛز بیہن والیو، میٲنیو بزرگو، میٲنیو جوانو، میٲنیو ماجو، کوریو، ہمشیرو، یہِ چھُ سُہ عمل۔ امہِ پتے چھُ امہِ لفظُک تفسیر پانے کران بیان ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ نماز چھُ سُہ عظیم عمل، یہِ چھُ یقیناً بے حیٲیی نِش، بُرٕ کامیو نِش رُکاوان، ٹھہراو کرناوان، پتھ رٹان بُرٕ کامیو نِش، منکراتو نِش۔ یہِ کوٚر بیان ذات ذوالجلال حضرت اللہ۔ اتھ چیٖزس کیٛاہ چھُ ناو؟ یہِ کۭژاہ بٔڑ عمل چھِ، یہِ کۭژاہ اہم عمل چھِ۔ ولذکر اللہ اکبر۔ اللہ تعالیٰ سٕنٛز ذِکر چھِ ساروی کھۄتہٕ بوٚڑ چیٖز، عظیٖم چیٖز، یہِ ساروی کھۄتہٕ زیادٕ عظمت حٲصِل کائناتس اندر۔ أسۍ کتہِ چھِ رۄب سٕنٛز ذِکر کرن وٲلۍ بنان؟ رۄب سُنٛد ذِکرِ ہُنٛد شوق ییٚلہِ آسہِ، جذبہٕ ییٚلہِ آسہِ، ولولہٕ ییٚلہِ آسہِ۔ نہ مسجد چھِ کرٕنۍ تعمیٖر۔ اہن حض، أسۍ چھِ الگ مسجد بناوُن، ییٚتہِ حض یی توحیٖد باونہٕ، ییٚتہِ یی شرکس متعلق، ییٚتہِ یی شرکس خلاف پرنہٕ، ییٚتہِ یی شرکس مذمت کرنہٕ، توحیٖدس یی آبیٲری کرنہٕ مسلمانو۔ مگر صاحب چھُ ونان، دپان، ژور کھڑکہِ چھِ لگان مسجد، بہٕ حض دِمہٕ ترٛےٚ کھڑکہِ۔ ژور سیرِ گاڑِ چھِ لگان، بہٕ حض دِمہٕ ترٛےٚ سیرِ گاڑِ۔ مسجد یہِ کینٛژھا ضروٗرت، بہٕ حض چھُس دِنہٕ خٲطرٕ تیار، مگر مسجد یِنہٕ خٲطرٕ چھُس نہٕ تیار۔ مسجد بنٲو، مسجد چھِ۔ نہ حض، کۭژاہ مسجد، کۭژاہ مسجد چھِ۔ ییٚتہِ چھِ جمعیت اہل حدیث جموں و کشمیر، ہر کُنہِ یوٗنٹس یا ییٚتہِ جمعہ چھُ چلان آسان، خصوٗصاً چِٹھٮ۪ن ہُنٛد انبار، صرف أسۍ حض بناوو مسجد۔ ژور ٹوٹل 1 میٖٹر چھُ بعضے فرق آسان، مگر نمٲزِ نہٕ، نمٲزِ نہٕ کُنی۔ نماز پرن وٲلۍ۔ بہٕ اوسُس أکِس گامس اندر اکہِ دۄہ پروگرامس، مےٚ ووٚن، مےٚ ہرگاہ ہے یتھ بستی منٛز سٲری روزن وٲلۍ مسجد کُن رۄخ کرن، تیٚلہِ کیٛاہ حض چھُ کرُن؟ دوٚپُکھ، ٲٹھ مسجد گامس منٛز ٲسِتھ، بیٚیہِ زٕ زٕ منزل تعمیٖر۔ دوٚپُن، تیٚلہِ حض پیٚین بیٚیہِ ٲٹھ مسجد تعمیٖر کرنہِ۔ نماز یتھ واریاہ اہمیت۔ توحید پتہٕ دوٚیمِس نمبرس پٮ۪ٹھ چھِ یِہوٚے نماز۔ بیان کوٚر عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، دپان، سئلت، مےٚ کوٚر سوال نبی اکرم علیہ الصلوۃ والسلامس۔ سوال کمیُک کوٚرُم؟ أي العمل أحب إلى الله عز وجل یا رسول اللہ صلی اللہ علیہ وسلم؟ ساروی کھۄتہٕ زیادٕ کۄس حظ عمل چھُ محبوب؟ احب گوٚو ٹوٹھ عمل، پسندیدٕ عمل، یتھ دورس منٛز ونو لائک، یتھ زن پسند لائک چھُ کران رۄب۔ امیُکُے سوال گوٚو کران عبداللہ بن مسعود رضی اللہ تعالی عنہ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، الصلاة على وقتها۔ بر وقت، وقتس پٮ۪ٹھ نماز ادا کرٕنۍ چھِ محبوب عمل، پسندیدہ عمل در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ اکھ گوٚو ترکِ صلاۃ، نماز ترٛاونٕکۍ نۄقصانات ییٚلہِ تُہۍ بوٗزِو نا، امہِ خٲطرٕ یہِ مجلس چھُ واریاہ کم۔ امہِ خٲطرٕ گژھِ کم از کم، اگرے أسۍ بوزو کہِ اشارتن اندر، تیٚلہِ چھُ دۄہ تہِ کمٕے۔ ییٚمہِ ساتہٕ أسۍ وٕچھو نماز ترٛاونٕکۍ نۄقصانات، اکھ گوٚو ترکِ صلاۃ، یعنی پرنی نہٕ زانٛہہ۔ بعضے چھُ انسان دپان، بہٕ چھُس نماز پرن وول، نہ حظ، بہٕ کتہِ ترٛاوٕ نماز؟ مگر بر وقتٕے نہٕ۔ یہِ چھُنہٕ اَمِچ قدر و قیمتٕے زانان۔ بعضے ہیٚکہِ گٔژھِتھ، بہٕ وَنہٕ نہٕ، اَتھ لسٹس اندر ہیٚکن سٲری ٲسِتھ، کامہِ اندر گوٚو آوُر انسان، بہٕ وَنہٕ کہِ نماز چھُنہٕ معاف، نماز چھُنہٕ معاف۔ بلکہِ چھُ مےٚ پوٚرمُت، سۄ خاتوٗن آیہِ، بہٕ حظ چھَس لاگان نماز پرٕنۍ، میون بچہٕ حظ چھُ ودُن ہٮ۪وان، مےٚ حظ چھُ بچہٕ سٕنٛدِس ودنس پٮ۪ٹھ آرٕ یِوان، برداشت چھُم نہٕ بچہٕ سُنٛد ودُن گژھان، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲے، پھیٚکٮ۪ن کُن تھاوُن بچہٕ۔ دوٚپُن، پھیٚکٮ۪ن کُن تھاوُن، بیٚیہِ چھُ ودان، بیٚیہِ چھُ أمِس کھۄنہِ منٛز رٹُن، بیٚیہِ حظ چھُ ودان۔ تیٚلہِ کر سُہ، یہِ ہسا یہِ صورت اختیار، بچہٕ آسہِ دۄد چٮ۪وان اشارن منٛز، مگر نماز چھے نہٕ معاف، نماز چھے نہٕ معاف۔ ییٚلہِ اہلِ بیتن ہُنٛد تذکر تُہۍ پران چھِو، اہلِ بیتن اندر چھِ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدۍ گرٕکۍ شٲمِل، تتھ اندر چھِ زامتٕرۍ تہِ شٲمِل، تتھ اندر چھِ ازواج مطہرات رضی اللہ علیہن تہِ شٲمِل، تتھ منٛز چھِ یِم زن نواسہ یا نواسیہ تِم تہِ شٲمِل۔ ییٚلہِ کورِ ہُنٛد گرٕ ٲسۍ نیران واپس پننٮ۪ن یِمن بچن، نواسن تہٕ نواسین سۭتۍ ٲسۍ گِنٛدان، بعضے ٲسۍ یِم دوشے مبارکن پٮ۪ٹھ آسان۔ ییٚلہِ ممبرِ مبارکس پٮ۪ٹھ ٲسۍ نماز پرناونہِ یِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماجہِ ونے بعضے یِم حالات حظ چھِ، مگر تیٚلہِ تہِ چھے نہٕ نماز معاف، نماز چھِنہٕ معاف۔ اَسہِ چھِ معافٕے معاف بعضے، اَسہِ چھِ معافٕے معاف۔ بعضے چھِ ہِلہٕ تہٕ بناوان، بعضے چھِ تِم چیٖزن ہُنٛد اختراع کران، یِمن چیٖزن نہٕ کٕہٕنۍ چھُ، یُس چیٖز نہٕ ہیٚکہِ بٔنِتھٕے أکِس اِنسانس عذرن۔ نہ، نماز، الصلاۃ، مواہد یُس آسہِ، یہِ چھُ بعضے ونان، دپان، أسۍ گٔے بے نمٲزۍ اہلِ حدیث۔ اگر بہٕ تۄہہِ سوال کرو، یُس لفظِ پانس آسہِ ونان، بہٕ چھُس اہل الحدیث، سُہ ہیٚکیٛاہ بے نمٲزۍ ٲسِتھ؟ قطعی طور ہیٚکہِ نہٕ اہل الحدیث بے نمٲزۍ ٲسِتھ۔ مگر ییٚتہِ چھُ شکایت یِوان اہل الحدیث سۭتۍ بے نمٲزۍ آسنس۔ ییٚتہِ ٲس یتھ جماعتس متعلق حسنِ ظن غٲرن، دپان ٲسۍ، کیٛاہ چھِ ونان یِم، کیٛاہ نہٕ چھِ ونان۔ مگر اکھ چیٖز چھُ، یِم حظ چھِ نماز پرن وٲلۍ۔ نہ حظ، گرس منٛز چھُ ژور بٲژ، ژۄشوے چھِ نماز پران، ژۄشوے چھِ نماز پران۔ مگر آز چھِ امی نمازِ نِش دوٗر۔ یتھ نماز اسلامس اندر واریاہ اہمیت، بلکہ بہٕ ونو سلفن نِش اوس یہِ چیٖز، ہے، بعضے چھِ أسۍ مول مران، بعضے چھِ نیٚچوٗ مران، گرٕ واجِنۍ چھِ مران، عیال اندر چھُ کانٛہہ مران، ٹوٹھ چھُ مران کانٛہہ، مگر اسہِ چھِ لُکھ یِوان تعزیتس۔ مگر اسہِ کیازِ نہٕ تمہِ ساتہٕ یِوان لُکھ تعزیتس، ییٚلہِ أسۍ فجر، ظہر یا مغرب یا عشاء یا عصر یا ظہر نماز چھِ گژھان مِس؟ اسہِ کیازِ چھِنہٕ تمہِ ساتہٕ یِوان تعزیتس؟ تیٖژاہ ٲس تِمن نِش اہمیت اتھ نمازِ۔ یِہوٚے چھُ نماز سُہ عمل۔ مُسلمانس تہٕ کٲفرس درمیان تفریق کرن واجِنۍ عمل چھِ یِہوٚے، سُہ گٔے نماز۔ الصلاۃ، نماز فرمووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ سُہ عمل۔ حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ یِہوٚے کرن بیان، فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ما من امرئ مسلم تحضره الصلاة مکتوبة۔ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ کُنہِ فرض نمازِ ہُنٛد وقت چھُ گژھان شروع، فرموو، فیحسن وضوءها وخشوعها وركوعها الا كانت كفارة لما قبلها من الذنوب۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ کُنہِ فرض نمازِ ہُنٛد وقت چھُ شروع گژھان، مسلمان انسان چھُ کران امہِ خٲطرٕ رٕتۍ پٲٹھۍ وضو، احسن طریقہٕ سان وضو، امہِ پتہٕ چھُ انتہٲیی خشوع تہٕ خضوع کران اختیار۔ اتھ منٛز چھُ رکوع مکمل اطمینان سان کران، تہٕ نماز چھِ أمۍ سٕنٛدِ خٲطرٕ پٔتمٮ۪ن گۄناہن ہُنٛد کفارٕ بنان، بشرط یہِ کہِ کبیٖر گۄناہن ہُنٛد گوٚژھ نہٕ أمۍ ارتکاب آسُن کوٚرمُت۔ یُتھُے وضوٗ ہیوٚت کران، یُتھُے اتھ اندر اطمینان سان رکوع کران، سجدٕ کرن وول بنان، انتہٲیی خشوع تہٕ خضوع اختیار کرن وول بنان، یہِ نماز چھِ أمۍ سٕنٛدٮ۪ن گۄناہن متعلق کفارٕ بنان۔ شرط چھُ کبیٖرہ گۄناہن ہُنٛد گوٚژھ نہٕ آسُن ارتکاب کوٚرمُت۔ یُتھُے حظ اَمیُک ارادے ہوت کران، یہِ حظ چھُ سُہ عظیٖم عمل۔ ییٚلہِ مارِ کٲنٛسہِ آسہِ، ییٚمہِ ساتن تیٖر آسہِ اورٕ یورٕ مٲدانس اندر برساونہٕ یِوان، اتھ دوران تہِ اوس نہٕ یہِ چیٖز معاف، بلکہِ صف بندی ٲس اتھ دوران تہِ کرنہٕ یِوان۔ کتہِ چھُ مسلمان ییٚمِس نہٕ اسہِ اہمیتٕے، یہِ چیٖز اسہِ ترٛاوان گٔمٕتۍ؟ نہ بُزرگ اتھ اندر، نہ جوان، نہ موج، نہ کوٗر، نہ ہمشیر۔ أسۍ چھا امہِ خٲطرٕ تیار؟ أسۍ چھا؟ دعویٰ چھُ بوٚڑ اسہِ مسلمانو، تتھ پوش نہٕ اسہِ کٕہٕنۍ، تتھ گٔے أسۍ 100 باے 100۔ تتھ منٛز ہیٚکہِ نہٕ اسہِ دعوہٕکِس معاملس اندر ہیٚکہِ نہٕ اسہِ ذرا بر تہِ تفریق ٲسِتھ، نہ حظ کٕہٕنۍ کمی بیشی ہیٚکہِ نہٕ ٲسِتھ۔ مگر کتھ چیٖزس چھُ مۄل؟ کتھ چیٖزس چھُ مۄل؟ چھُ بعضے مسجد انتظامیہ آسان سوال کران، دپان مسجد بنٲو، مسجد بنٲو۔ أسۍ ٲسۍ تَنہٕ بُزرگ اکھ ونان، دوٚپ مےٚ، نہ حظ جمعہ امہِ نِش کٔرۍزیو حال نزدیٖکھٕے۔ دپان اہن حظ چھِ نزدیٖکھٕے پران۔ دوٚپُن حظ بعضے نے بانگ تہِ پرنٕے، بعضے چھِنہٕ مسجد بانگ تہِ یِوان پرنہٕ۔ یہِ چھِ مسلمانن ہٕنٛز حالت۔ یہِ چھُ یہِ دور ییٚلہِ أسۍ بعضے چھِ سنان پننٮ۪ن معاشرس، سماجس، دپان گوٚو کیٛاہ؟ مہ دلیل کیٛاہ؟ امیُک وجہ چھُ یِہوٚے، أسۍ چھِ ترکِ صلاح۔ یا بعضے چھِ پران یِوان، اسہِ چھِ آسان پتے لاڑ، پتے چھِ اسہِ لاڑ آسان۔ اگرے وُنۍ أسۍ ڈاکٹر چھُ تھاوان ٹایم، ژےٚ چھُے 8 بجے چھُے ہاسپٹل گیٹس پٮ۪ٹھ ژےٚ واتُن۔ اور اتھ اور واتنس چھُ انسان ہر کانٛہہ حربہٕ کران اختیار، بہٕ گوٚژھ أتھۍ وقتس واتُن۔ أمِس چھُ پٮ۪وان صبحٕچ 8 بجہِ پٮ۪ٹھ برابر شامچہِ 8 بجہِ تام بعضے انتظار۔ یہِ چھُنہٕ ہلان، دپان اگرے اوکُن یوکُن درٛاس، ہے مےٚ گژھِ اپوینٹمنٹ مِس، مےٚ گژھِ اپوینٹمنٹ مِس۔ مگر یُس اپوینٹمنٹ رۄبس سۭتۍ آسہِ، سُہ مِس کرُن چھُ اَسہِ باسان آسان۔ مگر ییٚلہِ رۄب سٕنٛدِسٕے دربارس اندر کھڑا گژھِ اکھ انسان، امہِ پتہٕ یہِ کرٮ۪س رۄب، وَنہٕ کیٛاہ کوٚرُتھ ژےٚ؟ وَنہٕ کیٛاہ کوٚرُتھ ژےٚ؟ اکھ انسان چھُ بری الذمہ گژھان رۄبس نِش۔ یہِ چھُ ترکِ صلات، یہِ چھُ امہِ عملہِ نِش پنُن پان پتھ تھاون وول بنہِ۔ مسلمانو، یہِ چھُ سُہ عظیٖم عمل۔ أتھۍ متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، حبب الی من الدنیا۔ دنیا اندر کُس چیٖز چھُ ٹوٹھ رسول اکرم صلی اللہ علیہ وسلم؟ فرمووُکھ، زٕ چیٖز چھِ مےٚ محبوب۔ النساء والطیب، النساء والطیب۔ نساء گٔے عورتیں، یہِ چھُ جمع، چھُ جمعُک صیغہٕ۔ طیب گوٚو مُشُک۔ یہِ چھُ مےٚ تُہنٛدِ دُنیا اندرٕ ٹوٹھ۔ امہِ پتہٕ کیٛاہ فرمووُکھ؟ وجعلت قرة عینی فی الصلاة۔ نماز میانٮ۪ن چشمن ہٕنٛز ٹھنڈک کتھ اندر چھِ آمٕژ تھاونہٕ؟ کتھ اندر حض؟ نمازِ اندر۔ نمازِ اندر فرمووُکھ چشمن ہٕنٛز ٹھنڈک، یہِ چھُ سُہ عمل۔ بلال رضی اللہ تعالیٰ عنہ، أمِس ٲسۍ حکم کران محمد رسول اللہ، یا بلال، اقم الصلاة، ارحنا بها۔ یہِ چھُ صحیح حدیث مبارک۔ فرمووُس، اے بلال رضی اللہ تعالیٰ عنہ، کر سا نماز ہٕنٛز اقامت، پر سا نماز ہٕنٛز اقامت، امہِ ذریعہٕ واتناو راحت، سکوٗن کس حض؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ؤنۍتو مےٚ مسلمانو، أسۍ کیٛاہ چھِ کران؟ اگر نہٕ أسۍ اقامت صلاح پر کرن وٲلۍ بنے، اگر نہٕ أسۍ نماز کُن یِنہٕ وٲلۍ بنے، تیٚلہِ ما چھِ أسۍ تکلیف واتناوان؟ رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، میانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھِ کتھ اندر؟ نمازِ اندر۔ یُس یہِ پرن وول بنہِ، سُے واتنایہِ ٹھنڈک۔ تیٚلہِ کیٛازِ چھِ امہِ عملہِ نِش دوٗر؟ یِہوٚے چھُ سُہ عمل، ییٚمہِ ساتن نبی اکرم صلی اللہ علیہ وسلم مرض الموتس اندر ییٚلہِ دٲخل گٔے، رسول اکرم صلی اللہ علیہ وسلم، امہِ پتہٕ کٔرٕکھ اکھ گٔے نصیحت۔ مےٚ ؤنِوا تۄہہِ نصیحت کیٛاہ گوٚو؟ نصیحت ونو، کانٛہہ انسان چھُ کُنہِ ٹریکہٕ نِش ڈٔلِتھ، أمِس کرو نصیحت، ہے، امہِ نِش یہِ واپس۔ بیٛاکھ کتھ گٔے وصیت۔ بیٚیہِ ییٚلہِ کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھِ ییٚتٮ۪ن علماء کرام بِہِتھ، وصیت فرمووُکھ، ییٚلہِ وصیت ٲسۍ، اتھ پٮ۪ٹھ چھُ گۄڈٕ عمل۔ مگر وصیت، مول اگرے وصیت کرِ، دپان چھُنہ گۄڈٕ کانٛہہ وصیتس پٮ۪ٹھ کٔرِو گۄڈٕ عمل۔ وصیت چھُ گۄڈٕ، وصیتس چھِ اہمیت اسلامس منٛز۔ اکھ گوٚو نصیحت، ممکن چھُ اتھ نصیحتس پٮ۪ٹھ ہیٚکہِ بعضے اکھ انسان عمل، بیٛاکھ گوٚو وصیت۔ اتھ پٮ۪ٹھ عمل کرُن چھُ ضروٗری۔ امتس چھِ وصیت کٔرمٕژ محمد رسول اللہ۔ امت کِتھ پٲٹھۍ بیٚیہِ امہِ نِش بے خبر؟ امت کِتھ پٲٹھۍ ہیٚکہِ امہِ نِش دوٗر روٗزِتھ؟ امت کِتھ پٲٹھۍ ہیٚکہِ یہِ وصیت مٔشرٲوِتھ؟ مسلمانا، باین دۄن چھِ لڑٲے، باین دۄن چھِ لڑٲے۔ دپان، ہے، مےٚ حض چھے مالۍ کٔرمٕژ وصیت۔ اتٮ۪ن چھُ یا باسان فٲیدٕ، مگر ییٚلہِ وصیت چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، ژٕ تہٕ بہٕ کیٛازِ پتھ؟ تیٚلہِ چھُ عہد کرُن اَسہِ۔ عہد کیٛاہ؟ بلکہِ ییٚلہِ بیعت ٲس کران محمد رسول اللہ صلی اللہ علیہ وسلم، اسلام قبول کرنہٕ پتہٕ، مےٚ گوٚژھ وقت آسُن، بہٕ ونہٕ ہا یِم سارے دلائل۔ بایعت رسول اللہ صلی اللہ علیہ وسلم، اسلام قبول کرنہٕ پتہٕ کتھ چیٖزس متعلق ٲسۍ بیعت ہٮ۪وان؟ سُہ گٔے نماز۔ نماز تھٲیزیو قٲیِم، نماز روٗزیو پران، نماز نِش یِنہٕ غٲفِل گٔژھِو، یِنہٕ بے نماز بٔنِو، یِنہٕ نماز وقتہٕ نِش پتھ روٗزِو۔ نماز، بہٕ کرٕ بیٚیہِ اشارت، ژٕ چھُکھ تتھ جگہس، آبٕے چھُنہٕ میسر، ییٚمیُک ژٕ پٲکی کرِ ہٮ۪کہٕ حٲصِل۔ کیازِ نماز ہُنٛد شروٗطو اندرٕ چھُ اکھ شرط پاک آسُن۔ وضو کرہکھ، ژےٚ چھُے نہٕ آب اویلیبل، ما چھُے؟ اسلامن کیٛاہ چھُ ووٚنمُت؟ پاکیزٕ نیت حٲصِل کٔرِتھ کیٛاہ کرکھ؟ تیمم، مگر نماز نہٕ معاف، نماز نہٕ معاف۔ بلکہِ محمد رسول اللہ صلی اللہ علیہ وسلم بانگ پرہا بانگ، مؤذن دی ہا اذان، پننہِ شاہہِ خارناک صحابیس دِما حکم نمازِ ہٕنٛدِ امامتٕچ۔ ییٚلہِ یِم نمازِ منٛز روزِہن مشغول، پانہٕ نِمہا جہنم کیٛاہ نار نِمہا، پتہٕ زالہکھ تِہنٛدۍ گرٕ، یِم کمہِ نِش آسن پتھ روٗدمٕتۍ۔ اگرچہ یِہوٚے وعید چھُ جمعہس متعلق تہِ آمُت، مگر فرض نمازن متعلق تہِ چھُ یہِ وعید، فرض نمازن تہِ وعید۔ بلکہِ اکھ عالم اوس اکہِ ساتہٕ ونان، شاید چھُ مےٚ یاد، الکلیۃ السلفیہ اندر اوسُس بہٕ پران، اسہِ اوس اکھ استاد کران نصیحت، عملی طور زولُکھ، کیازِ بچن ہُنٛد اوس خیال، یِمن معصومن ہُنٛد اوس خیال، عملی طور، مگر وعید چھُ، وعید چھُ، وعید چھُ۔ اگرے کانٛہہ زٲنی آسہِ، أمِس سۭتۍ کۭژاہ نفرت کران؟ کۭژاہ حض؟ ڈاکوَس سۭتۍ کۭژاہ نفرت یِوان کرنہٕ؟ ژوٗرَس سۭتۍ کۭژاہ نفرت یِوان کرنہٕ؟ کرنہٕ چھِ حض یِوان؟ اگرے کٲنٛسہِ کورِ مٲلِس وَنو، ہے، ییٚمِس دِ حض ژٕ پنٕنۍ بچی نکاحَس منٛز، دَپان، یہِ حض چھُ ژوٗر، مےٚ چھُنہٕ پسنٛد، یہِ حض چھُ زانی، مےٚ چھُنہٕ پسنٛد، یہِ حض چھُ فلٲنۍ شراب نوشی کر، مےٚ چھُنہٕ پسنٛد، یہِ چھُ فلٲنۍ بُرٲیی منٛز مُبتلا، مےٚ چھُنہٕ پسنٛد۔ مگر ڈاکوٗ سٕنٛدِ کھۄتہٕ تہِ بدتر، زانی سٕنٛدِ کھۄتہٕ تہِ بدتر، شراب نوشی کرن وٲلۍ سٕنٛدِ کھۄتہٕ تہِ بدتر کُس چھُ؟ ادٕ أمِس اکھ بچی نکاحس منٛز دِنس چھُ امہِ پتہٕ روزان یہِ کورِ مول خۄش۔ نہ حض، بزنس چھُ ایو۔ نہ حض، یہِ چھُ برابر۔ نہ حض، اکاؤنٹ اگرے وٕچھو أمِس سُنٛد، مگر کانٛہہ کورِ مول چھُ ونان، یہِ میون یہِ زامتٕر لڑکہٕ، ژٕ حض آوُکھ مےٚ پیغام نکاح ہٮ۪تھ۔ مےٚ وَن، یہِ چھا نٮ۪ماز پران؟ یہِ چھا نٮ۪ماز پران؟ أمِس منٛز چھا نٮ۪مازِ ہُنٛد یہِ سۄدبد موجوٗد؟ نہ۔ از چھِ نٮ۪ماز ؤنِو گوٚو گُجُر۔ تہجد، از بنیومُت چھُ تہجد گُزارا۔ یہِ چھِ حقارت یِوان کرنہٕ۔ از چھِ وَنان، اے نٮ۪مازِ گُزار، یہِ چھِ حقارت یِوان کرنہٕ۔ ییٚتہِ حض گٔے یَتھ دورس اندر یِم واقعہ۔ مسلمانو، یہِ چھُ سُہ عمل۔ ییٚتہِ چھِ سٲنۍ بریلوی حضرات، تِم گژھن وٕچھِنۍ پننٮ۪ن فتواہن منٛز۔ تِمن ہُنٛد ساروی کھۄتہٕ بوٚڑ عٲلم ییٚمِس تِم ونان امام احمد رضا خان صٲب، تٔمِس ییٚلہِ پرٛژھنہٕ آو یِہوٚے فتوا، نہ حض، بے نمٲزِس متعلق یہِ، فرمووُکھ، آ، یہِ چھُ برحق، یہِ چھُ صحیح، بلکہِ اہل علماءن ہُنٛد اتھ پٮ۪ٹھ اتفاق۔ اگر تِمنٕے ونو، ہے لولہٕ والیو، یورٕ چھُ آسان گژھان مغربٕچ نٮ۪ماز، لولہٕ وول گوٚو سُے، یورٕ چھُ حی علی الصلاۃ، لول چھُ تٔمِسٕے یُس اتھ دورِ اتھ آلوس، حی علی الفلاح، لولہٕ وول چھُ یُس آلوس دورِ۔ یہِ چھُ اَمی ساتہٕ تمکھ نٹہِ پھس دِوان۔ کٲنٛسہِ تہِ عالمس پرٛژھِو، کٲنٛسہِ تہِ مفتیس پرٛژھِو، اتھ نماز چھِ الگ اہمیت، الگ فضیلت، اتھ چھُ قدر و منزلت در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ ربس کرو دعا، ربا اسہِ بناو ہمیشہ باصلاح، اسہِ دِ نماز پنجگانہ ادا کرنُک توفیق، اتھ پٮ۪ٹھ تھاو ثابت قدم، سٲنۍ ہم تہٕ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر، بیمارن سوز شفا، حاضر بیمارن شفا، غایب بیمارن شفا، مسجد تعمیٖر کرن والٮ۪ن ہٕنٛدۍ ہم تہٕ غم کر دوٗر۔ ربا، یِمو یہِ زٔمیٖن دِژمٕژ آسہِ، تِمن تہِ کر نعم البدل عطا۔ تۄہہِ چھُ بہتریٖن، شوٗبوُن، لوٗبوُن تعمیٖر کوٚرمُت۔ ییٚتھٮ۪ن یہِ تعمیٖر، معنی چھُ اصلاً آباد کرُن۔ انما یعمر مساجد اللہ من آمن باللہ۔ ایمان کیو نشٲنیو اندرٕ چھُ کۄس نشٲنی؟ سۄ گٔے نماز۔ نماز سۭتۍ مسجد آباد کرٕنۍ، درس قرآن سۭتۍ آباد کرٕنۍ، درس حدیث سۭتۍ آباد کرٕنۍ۔ منہج سلف ٲسِو اتھ نزدیٖک پنُن پان تھاوان۔ ہفتہٕ وار درس، منتھلی درسن کم از کم گوٚژھ پننٮ۪ن عالمن دعوت دیُن، امہِ پتہٕ بوزُن تِمن نِش، امہِ ذٔریعہٕ مسجد۔ بعضے ٲسۍ صحابہ ونان، ؤلِو پننِس ایٖمانس بخشو جلا، پننِس ایٖمانس بخشو حال قوت، طاقتن۔ مسجد اندر ٲسۍ یِوان، امہِ پتہٕ ٲسۍ قرآن نَشہِ تلاوت ٲسۍ صحابہ کران۔ بعضے اوس یِم چیٖز تہِ لبنہٕ یِوان۔ سٲنۍ پرٛٲنۍ، تتہِ نہ حض اوس یہِ ڈرجٹ، تتہِ ٲس نہٕ یِتھی قٲلیٖن آسان۔ تتہِ ٲسۍ بعضے ٲسۍ تِمن ژلان دوٗر نستہِ تھپھ کٔرِتھ نٮ۪بر، دپان، گاسہٕ تُل حض آو نستہِ، خوٗن حض آو، خوٗن آو نٮ۪مازِ منٛزٕے۔ یہِ اوس نٮ۪بر نیران، پتہٕ اوس یِوان خوٗن صاف کٔرِتھ، مگر مسجد اندر اوس سُہ قرار لبان۔ مسلمانو، ایٖمانٕچ گوٲہی أمِس منٛز، ییٚمِس مسجد کُن دِل آسہِ لٹکِتھ، ییٚمِس مسجد منٛز بار بار گژھنُک شوق آسہِ پٲدٕ گژھان، بلکہِ مسجد اندر یوٚتام تشریف تھٲوِتھ آسہِ، یوٚتام نہٕ کانٛہہ حدث، اوٚتام چھُ یہِ مہمان آسان در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ رب کٔرِنۍ اَسہِ ایٖمانٕچ دولت عطا، اسلامٕچ دولت عطا۔ یِم یہِ کاروان چھِ برونٛہہ پکناوان، سٲنۍ یِم خطبا، سٲنۍ علماء، جماعتٕکۍ ذمہٕ ذمہٕ دار، چاہے تحصیلٕکۍ چھا، ضلعٕکۍ چھا، یوٗنٹٕکۍ چھا، حلقہ جاتن ہٕنٛدۍ چھا، اللہ تعالیٰ ؤنِکھ پننِس رحمتس اندر۔ أقول قولي هذا وأستغفر الله لسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. ما قلت صحيحا فمن الله ومن أخطأت مني فمن الشيطان الرجيم. السلام عليكم ورحمة الله وبركاته.